السلام علیکم ناظریٖن، آز تۄہہِ برونٛہہ کنٮ۪ن بیٛاکھ اکھ سُہ ایکسپوز ویڈیو اکھ ہٮ۪تھ، ییٚمۍ ہاریوَن علاقہٕ منٛز چھُ اکھ پلمبر اکھ، ییٚمۍ کٲم چھِ کٔرمٕژ۔ کٲم چھِ یہِ، وٕچھِو گۄڈٕ، ٹھیٖک چھِ حظ؟ ہاریوَن علاقہٕ سرینگرس منٛز چھِ کٲم کٔرمٕژ۔ أمۍ سٕنٛز غلطی، اکھ غلطی ہاوٕ بہٕ تۄہہِ۔ گۄڈٕنِچ کتھ غلطی چھِ، یہِ چھُ یورٕ مین وسان، یورٕ چھُ گیٖزر، أمۍ ییٚتنَس لوگمُت کرٛاس اوور۔ یہِ کرٛاس اوور چھُ ٹوٹل فیل۔ کیٛازِ چھُ فیل؟ ییٚلہِ اَسہِ ہیٚرِ پٮ۪ٹھ آب ووٚتھ، ییٚتنَس گژھِ اَنٛد ہٮ۪تھ ہوٚٹ وُٹُن۔ تہٕ یہِ ہوٚٹ وُٹُن گٔے یِہے کٲم، سٲلِم پریشر ختم کرُن۔ اَمہِ پتہٕ کیٛاہ چھِ یِمن نِش آلٹرنیٹِو آسان؟ یہِ گوٚو یہِ۔ ٹھیٖک چھِ حظ؟ اَمہِ پتہٕ ہاوو تۄہہِ بیٛاکھ اکھ چیٖز۔ پلمبر ایکسپٲرٹ چھِ پانَس وَنان، پلمبر ایکسپٲرٹ۔ لیوٚکھمُت چھُنہٕ پانَس پلمبر ایکسپٲرٹ، تہٕ ایکسپٲرٹ ہاوٕ بہٕ سُہ کِتھ کٔنۍ چھُ۔ مےٚ چھُ ووٚنمُت گۄڈٕنیتھ، اگر تُہۍ ویڈیو آسان وٕچھمٕتۍ سٲری پراپر، تیٚلہِ گژھن نہٕ یِم غلطی کِہیٖنۍ۔ مےٚ چھُ ووٚنمُت گۄڈٕنیتھ، کنسیٖلڈ فلش ٹینکی ہسا چھِ فیل۔ کیٛازِ چھِ فیل؟ انڈین کموڈس خٲطرٕ یو ریسنٹ مےٚ ویڈیو بنومُت، انڈین کموڈس تتھ چھُ روزان سُہ یُس آوُٹ پُٹ تمیُک چھُ آسان سُہ بینڈ، سُہ چھُ ژھوٚٹ۔ تہٕ أمۍ سُنٛد جُگاڑ وٕچھِو تُہۍ کیٛاہ چھُ گۄڈٕ۔ أمۍ کیٛاہ چھِ کٔرمٕژ کٲم؟ یہِ چھِ فلش ٹینکی، یہِ چھُ ییٚتنَس مانو بینڈ آسہِ ترٲیِتھ، یہِ چھُ پی ٹریپ۔ اکھ چھُ أمۍ آلریڈی اتھ ہایٹ تھٲومٕژ، أمِس چھُنہٕ پَیی پی ٹریپُک گوٚل۔ بہٕ ہاوو تۄہہِ یِتھ کٔنۍ پریکٹِکلس منٛز۔ پی ٹریپُک گوٚل یُس چھُ ییٚتہِ پٮ۪ٹھ یوٚتانۍ، ییٚلہِ یَتھ منٛز أسۍ کموڈ چھِ لاگان، یہِ چھُ 8 آنٛچہِ تھدان، مگر کُس کموڈ چھُ 8 آنٛچہِ ییٚتہِ پٮ۪ٹھ کھسان؟ سُہ چھُ کھسان، یُس کموڈ آسہِ 18، 24، 10۔ بیٛاکھ چھُ یِوان 18، 24، 12۔ بیٛاکھ چھُ یِوان 18، 24، 8۔ ٹھیٖک چھِ حظ؟ یِم چھِ کموڈن سایز 18 آنچن منٛز یُس یِوان چھُ، یَتھ أسۍ 18-24 چھِ وَنان۔ 18-24 چھُنہٕ کموڈ کٕہٕنۍ تہِ یِوان وٕنکیٚن کِس ڈیٹس منٛز، پریزنٹ کِس ڈیٹس منٛز۔ یِوان کُس چھُ؟ 18-23۔ تہٕ 18-23 کیٛاہ چھُ گژھان کٲم؟ ییٚمہِ پی ٹریپ پٮ۪ٹھ چھُ یہِ 8 آنچہِ تھدان۔ أمۍ چھُ تھوٚومُت یہِ 1.5 فُٹ تھوٚد لگ بگ۔ کیٛازِ کہِ 1.5 فُٹ کِتھ کٔنۍ چھُس بہٕ انڈِکیٹ کران؟ ییٚلہِ یہِ فلور چھُ آسان، فلور پٮ۪ٹھ چھُ اَسہِ پٮ۪وان تھاوُن کوتاہ؟ وال ہنگ کموڈ، تَتھ سا وَن۔ یہِ چھُ پٮ۪وان تھاوُن اَسہِ گۄڈٕنیتھ گٔے 7، 8 آنچہِ، 7 آنچہِ گٔے جناب محترمو گۄڈٕنیتھ یَتھ فلور۔ اَمہِ پَتہٕ گوٚو یہِ 10.5 آنچہِ، یعنی کہِ 8 آنچہِ چھِ تھاوُن اَسہِ یہِ بٔنِم سایڈ، یُس یہِ بینڈ لَگہِ، بینڈُک بٔنِم سایڈ گٔے 8 آنچہِ۔ مگر یہِ چھُ وال ہنگٕچ کموڈ، یہِ چھُ جناب محترمو یورٕ یہِ پی ٹریپٕچ یہِ، یَتھ چھِ یہِ فلش ٹینکی تھٲیِتھ، یَتھ چھِ یہِ فلش ٹینکی تھٲیِتھ۔ یَتھ پِکَس منٛز اگر تُہۍ وٕچھِو، تۄہہِ آسہِ یِم چیٖز سمجھ یِوان۔ یہِ ؤنۍ تو مےٚ تُہۍ پاسہِ خۄدا، یہِ چھُنہ ظُلم خریٖدارَس خٲطرٕ؟ یہِ کۄس کٲم چھِو تُہۍ کران؟ یہِ چھُ تھٮ۪کان پننِس پانَس، I am plumbing expert۔ کٔمۍ چھُ ژٕ بنومُت ایکسپٲرٹ؟ جکوزی لاگنہٕ سۭتۍ ووت نہٕ ایکسپٲرٹ۔ ایکسپرٹ میں اس انسان کو کہتا ہوں جو انسان ہمارا بجلی کا خیال رکھے گا۔ ایکسپرٹ گوٚو سُہ اکھ انسان، ایکسپرٹ چھِ بھائی ونان کس چیٖزس چھِ۔ ایکسپرٹ چھِ تٔمِس ونان یُس انسان بیٚکہِ سُنٛد فیوچر سونٛچہِ، بیٚکِس بچاونٕچ کوٗشِش کرِ۔ ژٕ چھُکھ ماران لُکن، ژٕ کھش کران یِمن۔ وٕنکیٚنس مون مےٚ، وٕنکیٚنس چھُس بہٕ ارزو، وٕنکیٚنس چھُس بہٕ گورمنٹ ایمپلاے، بہٕ چھُس زینان، پگاہ چھُ مےٚ رِٹایر تہِ گژھُن۔ چھُنہ گژھُن؟ پگاہ چھُ رِٹایر تہِ گژھُن، پٮ۪نشن چھُ رَٹُن۔ گوٚو جناب محترم، 70% تنخواہ گژھِ کٹ۔ تَمہِ ساتہٕ کَتہِ اَنہِ ییٖژاہ بجلی بِل؟ وٕنکیٚس لوگ أمۍ جکوزی، تَمہِ ساتہٕ کَتہِ اَنہِ بجلی بِل؟ مون، وۄنۍ ہسا چھُ بوٚڑ بار بِزنس مین، ٹرالہٕ چھِ پَنٕنۍ، 10 ٹرالہٕ چھِ پَنٕنۍ۔ اچانک گوٚو جناب محترمو پلٹ بِزنسس، اللہ تعالیٰ کے ہاتھ میں گیم۔ مگر اِنسان گوٚژھ پانہٕ روزُن ریڈی یِمن چیٖزن خٲطرٕ۔ اِنسانس پزِ اگر ٹالہِ پیٚٹھۍ تہِ آسن رۄپیہِ، تمہِ پتن تہِ چھِ اکھ سۄ لیول اکھ آسان۔ مگر کٕہٕنۍ تہِ اِنسان کوتاہ تہِ أمیٖر آسہِ، سُہ چھُنہٕ یژھان ویسٹ آف مٔنی کرُن کِہیٖنۍ تہِ۔ کٕہٕنۍ چھُنہٕ یژھان پونٛسہٕ پنُن ضایع کرُن، مگر تُہۍ چھِو کرناوان۔ تُہۍ کِتھ کٔنۍ چھِو یہِ پونٛسہٕ ضایع کرناوان؟ تُہۍ چھِو أمِس کسٹمرس، کوتاہ تہِ بوٚڑ آسہِ، أمیٖر آسہِ، اَمہِ پتہٕ چھِو تُہۍ أمِس ڈِپینڈیبل بناوان۔ ہٲروَنٕکۍ پلمبرن کٲم چھِ کٔرمٕژ گۄڈٕنیتھ فیل، أمِس چھُ اَتھ پریشر موٹر دیُنُے دیُن۔ اَمہِ پتہٕ وٕچھتو تُہۍ یِم باقٕے کار، یہِ یوٗتاہ بوٚڑ جنکشن، مےٚ باسان کٕہٕنۍ فرق چھَنہٕ پٮ۪وان ویڈیو بناونہٕ سۭتۍ تہٕ یِم سمجھاونہٕ سۭتۍ۔ اَتھ کیٛاہ آلٹرنیٹِو چھُ، سُہ ؤنۍزیو تُہۍ کومنٹن منٛز۔ یا وۄنۍ دٔپِو تُہۍ اکھ کومنٹ کہِ ژٕ کر شٹ، میں شٹ کرنے والوں میں نہیں ہوں۔ ژھۄپہٕ کٔرِتھ بیٚہمو نہٕ بہٕ کینٛہہ۔ ییٖتِس کالس میٲنِس جسمس منٛز جان چھُ، میں لڑتے رہوں گا۔ اکھ اکھ پلمبر ایکسپوز کران یُس تہِ غلط آسہِ۔ ییٚتہِ گاندربلٕکۍ کٔڑِم، یِتھ کٔنۍ کرکھ سٲری اکہِ اکہِ۔ بِہِو خۄدایَس حوالہٕ، السلام علیکم۔